من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، یُس اَسہِ سبق چھُ، ییٚمیُک عنوان چھُ شاعرِ کشمیر مہجوٗر۔ اَمِکۍ کٔرۍ أسۍ وٕنیُک تام 10 سوال، یِم زَن لیکھنٲوِتھ تہِ اور تِم لیکھِو تۄہہِ تہِ۔ تہٕ وۄنۍ چھِ آز اَمِکۍ لاسٹٕکۍ ترٛےٚ سوال، سوال نمبر 11، 12 تہٕ 13، یِمَن ہُنٛد جواب چھُ مےٚ لیوٚکھمُت۔ تُہۍ کٔرِو پَنٕنۍ نوٹ بُک، کٔرِو درٕج اور پَتہٕ کٔرِو یاد تہِ۔ پَتہٕ کٔرِو اَمِچ مشق تہِ۔ سوال نمبر 11 چھُ، مہجور کا انتقال کب اور کہاں ہوا؟ مہجوٗر صٲبُن انتقال کر گوٚو، سُہ کر گُزریو تہٕ بیٚیہِ کَتہِ گوٚو؟ جواب چھُ اَتھ، مہجور کا انتقال 9 اپریل 1952 عیسوی کو متری گام پلوامہ میں ہوا۔ مہجوٗر صٲب گٔے ییٚمہِ جہان پٮ۪ٹھ، گُزرے 9 اپریل 1952 منٛز۔ متری گام چھُ پُلوٲمِس منٛز اکھ گام اکھ، تٔتی گُزریو سُہ۔ سوال نمبر 12 چھُ، مہجور کا مزار کہاں ہے؟ مہجوٗر صٲبُن مزار کَتہِ چھُ؟ سُہ کَتہِ آو دفناونہٕ؟ جواب چھُ، مہجور کا مزار خانقاہ معلیٰ سرینگر میں ہے۔ خانقاہ معلیٰ سرینگرس منٛز چھُ تٔمۍ سُنٛد مزار۔ سوال نمبر 13 چھُ، مہجور نے اپنے کلام میں کن باتوں پر زور دیا ہے؟ مہجوٗر صٲبن کمن کتھن پٮ۪ٹھ چھُ دیُتمُت زور؟ تٔمۍ سٕنٛدِس کلامس منٛز کیٛاہ اوس یتھ پٮ۪ٹھ تٔمۍ زور دیُت؟ جواب چھُ اتھ، مہجور نے اپنے کلام میں اتحاد، بھائی چارہ اور وطن پرستی پر زور دیا۔ تٔمۍ دیُتمُت چھُ پننِس کلامس منٛز اکھ اتحاد، اتفاقس پٮ۪ٹھ، بٲے بنٛدتِس پٮ۪ٹھ، بیٚیہِ وطن پرستی، یعنی پننہِ وطنٕچ گژھِ آسٕنۍ یُس خدمت کرِ، پننہِ وطنٕچ یۄس دلچسپی آسہِ، یُس پننہِ یۄس پنُن وطن ٹوٹھ آسہِ، تٔتھۍ پٮ۪ٹھ چھُ تٔمۍ دیُتمُت زور۔ تہٕ یِتھ پٲٹھۍ ووت یِم سوال 13 چھِ وٲتۍ اَنٛد۔ تہٕ اِنشاء اللہ پگاہ وٕچھو بیٚیہِ کُس سوال آسہِ تہٕ سُہ کَرو پَتہٕ۔ آز گوٚو یُتُے، شُکریہ۔